فرماوان، أمۍ ییٚلہِ عبداللہ سُنٛد پیشٲنی وٕچھ، أمۍ وٕچھ أمۍ سُنٛد نوٗر تابان، چمکان، گہوارہ تارکن ہٕنٛدۍ پٲٹھۍ۔ فرماوان، اَتی دوٚپُن عبداللہس، اے عبداللہ، بہٕ چھُسے ژےٚ دعوت دِوان نِکاحٕچ۔ کَمِچ؟ نِکاحٕچ دعوت۔ مےٚ سۭتۍ کَرکھٕ نِکاح؟ نِکاحٕے یوت نہٕ کینٛہہ، 100 اوٗنٹ دِمَے انعام۔ کیٛاہ دِمَے؟ 100۔ دراصل ٲس یہِ زاگان کَتھ؟ نوٗرِ محمد صلی اللہ۔ حضرت عبداللہ رضی اللہ تعالیٰ عنہ کوٚر انکار، واپس درٛاو گرٕ عبداللہ۔ اتہِ کٔرٕن صحبت پننِس شریٖکِ حیات حضرت آمنہ تعالیٰ عنہا۔ یہِ نوٗر گوٚو منتقل کٕہٕنٛدِس بطنس منٛز؟ آمنہ سٕنٛدِس۔ یہِ چھُ اکھ۔ سُہ بہٕ یاد پٮ۪وان۔ أمۍ رقیٖصان ییٚلہِ بیٚیہِ دۄہ وٕچھ عبداللہ کعبس منٛز، اَتہِ وٕچھُن أمِس یہِ روے تابان، چمکان، یہِ گژھان بیٚیہِ أمِس وَنٕنۍ، وَلہٕ مےٚ سۭتۍ کر نِکاح۔ مگر أمۍ خاتوٗن دیُت نہٕ أمِس پیغام وۄنۍ کینٛہہ۔ دوٚپنَس، عبداللہ، یَتھ بہٕ دیوان ٲسٕس، ییٚمِس بہٕ عاشق ٲسٕس بنیمٕژ، سُہ چھُ گوٚمُت رۄخصت۔ ییٚمِس سُہ نصیٖبس اوس، تٔمِس میلہِ۔ ییٚمِس سُہ نصیٖبس اوس، تٔمِس۔ کیٛازِ کہِ چانہِ پیشٲنی منٛز چھُ وٕنکیٚن سُہ نوٗر تابان۔ یِتھَے کٲٹھۍ ٲس مُلکہِ شامٕچ اکھ خاتوٗن، ییٚمِس ناو اوس فاطمہ۔ یہِ تہِ ٲس، یہِ آیہِ مُلکہِ شام پٮ۪ٹھ ترٛٲوِتھ مکہ المکرمہ۔ أمۍ اوس بوٗزمُت، أمۍ اوس پوٚرمُت کِتابن اندر، وقت آو، وقت گوٚو قریب کہِ نوٗرِ محمدی گژھِ ظہوٗر، عبدالمطلب سٕنٛدِ پُشتہٕ پٮ۪ٹھ گژھِ ظہوٗر۔ یہِ درٛاے، حضرت عبداللہ اوس گوٚمُت شِکار کرنہِ جنگل۔ کوٚت اوس گوٚمُت؟ شِکار کرنہِ۔ ییٚلہِ اورٕ آو واپس، مکس منٛز ووت، کعبس منٛز ووت، أمۍ خاتوٗن وُچھ عبداللہ۔ أمۍ خاتوٗن اوس پوٚرمُت فاطمہن کِتابن اندر۔ امہِ ظہوٗر گژھنٕکۍ علامت آسان وٕچھمٕژ۔ أمۍ ییٚلہِ پرٛزنایہِ عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛدِس رویس منٛز یِم علامت، دوٚپُن، یہِ نوٗر چھُ أمۍ سٕنٛدِ پیشٲنی مُبارک۔ اَتی دوٚپنَس، اے عبداللہ، بہٕ آیَس مُلکہِ شام پٮ۪ٹھ۔ بہٕ چھُسَے دِوان ژےٚ دعوت کَمِچ؟ نِکاحٕچ۔ یِم ٲسۍ دیوان گٔمٕتۍ نوٗرِ محمد رسول اللہ۔ بہٕ چھُسَے دعوت دِوان، کَمِچ دعوت؟ نِکاحٕچ دعوت، مےٚ سۭتۍ کَرَکھ نا نِکاح؟ مگر عبداللہ اوس نِکاح گوٚمُت حضرت آمنہ۔ دوٚپنَس، گۄڈٕ منٛگَے بہٕ پنٛنِس مٲلِس اِجازت، ییٚلہِ مےٚ مول دِیہِ اِجازت بیٛاکھ خانٛدر کَرنَس، بہٕ کَرٕ بیٛاکھ نِکاح۔ ییٚلہِ عبداللہ گَرٕ گوٚو، یہِ خاتوٗن چھُ مکہ المکرمس منٛز۔ یہِ گوٚو عبداللہ پننہِ شریٖک حیات نِش۔ صحبت گٔے، صُبحس ووٚتھ، صُبحس کوٚر یہِ واقعہ بیان پننِس مٲلِس۔ کٔمِس؟ حضرت عبدالمطلبس۔ دوٚپُن، میانہِ بابہٕ صٲب، مُلکہِ شام پٮ۪ٹھ چھِ آمٕژ خاتوٗنا اکھ، تٔمۍ دیُت مےٚ پیغام نِکاحُک، ژٕ چھُکھا مےٚ اِجازت دِوان؟ دوٚپنَس، اے عبداللہ، نیر گژھ کر۔ مگر یہِ نوٗر اوس منتقل گوٚمُت کٔمِس منٛز؟ حضرت آمنہ رضی اللہ تعالیٰ عنہا سٕنٛز بطنِ اقدس اندر۔ فرمان ییٚلہِ عبداللہ گوٚو وۄنۍ مکہ المکرمہ، کعبہ معظمہ، أمۍ فاطمہ ترٛٲو نظر أمِس عبداللہ سُنٛد۔ اَتہِ چھُنہٕ سُہ نوٗر نظرِ گژھان کینٛہہ۔ اَتہِ چھُنہٕ سُہ نوٗر گژھان یُس عبداللہ تابان اوس، چمکان اوس۔ دوٚپنَس، اے فاطمہ، مےٚ دیُت پنٕنۍ بُڈببن اِجازت، پنٕنۍ مٲلۍ دیُتُن اِجازت نِکاح کرنُک۔ دوٚپنَس، بہٕ کرٕ نِکاح۔ دوٚپنَس، عبداللہ، وۄنۍ چھُنہٕ مےٚ ضوٚرَتھ پنُن نِکاح کرنَس۔ ییٚمہِ خٲطرٕ بہٕ آمٕژ ٲسٕس، سُہ چھُ گوٚمُت چانہِ منٛز کیٛاہ؟ خٲرج گوٚمُت، سُہ چھُ ژےٚ منٛز درٛامُت سُہ نوٗر، ییٚمِچ بہٕ کیٛاہ دیوان ٲسٕس، خلوت عاشق ٲسٕس گٔمٕژ، سُہ نوٗر چھُ گوٚمُت منتقل۔